بادشاہ چھُ، تُہۍ ٲسِو تٔمِس سٲلِم زانٲنی۔ سُہ چھُ سُہ بادشاہ، سُہ چھُ سُہ حُکمران، ییٚمۍ تتھ سرزمیٖنس، تتھ پاک سرزمیٖنس پٮ۪ٹھ زار اڈٕ کھوٗلِن، زنا اڈٕ کھوٗلِن، شراب اڈٕ کھوٗلِن، کلب کھوٗلِن۔ تتہِ چھُ مستورات ٹرمپس برونٛہہ کنہِ، نیتن یاہوس برونٛہہ کنہِ نژناین، پنُن دستار ٹرمپس برونٛہہ کنہِ ترٛووُن۔ تۄہہِ چھُ لگیو یہِ ٹیوٚٹھ، لٔگنو۔ بہٕ چھُس نہٕ کھوژان کِہیٖنۍ۔ بہٕ چھُس سیلوٗٹ کران سید علی آیت اللہ خامنائی صٲبس۔ بہٕ چھُس سیلوٗٹ کران ایرانس۔ بہٕ چھُس سیلوٗٹ کران ایران کِس عوامس، یِمو پنُن جان، مال، وقت دیُت۔ کمہِ خٲطرٕ؟ اسلام خٲطرٕ۔ تِمو تہِ چھُ پوٚرمُت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ کینٛہہ حضرات ونان، کینٛہہ مولوی صٲب حضرات ونان، دپان، ہے، یِمن مہٕ ؤنِو بُرٕ بل کِہیٖنۍ۔ آیت گٔے نٲزِل قرآنس منٛز۔ آیت گٔے نٲزِل قرآنس منٛز کہِ یہوٗدۍ مہٕ بنٲیِن پنُن دوست کِہیٖنۍ۔ سُہ چھُ سُے محمد بن سلمان، ییٚمۍ ایئر بیس دِژ امریکہس کتہِ؟ تتھ پاک سرزمیٖنس پٮ۪ٹھ۔ ایران چھُنہٕ سعودی عربس پٮ۪ٹھ اٹیک کران کِہیٖنۍ، سُہ چھُ کران اسرائیلٕچ، امریکہٕچ ایئر بیسس پٮ۪ٹھ سٹرائیک، تتھ پٮ۪ٹھ کران اٹیک۔ بہٕ چھُس دپان، أسۍ مُسلمان کر گژھو ہُشار؟ بیٚیہِ چھِ کینٛہہ حضرات ونان، شیعہ چھِ کٲفِر، یِمن مہٕ کٔرِو سپورٹ کِہیٖنۍ۔ استغفر اللہ، یُس یہِ ونان چھُ، میانہِ حساب، میانٮ۪ن نظرن منٛز، تٔمِس کھۄتہٕ بٔڑ کٲفِر چھُنہٕ کِہیٖنۍ، یُس أکِس ایمان وٲلِس کٲفِر وَنہِ۔ محمد بن سلمان، سُہ کیٛاہ چھُ؟ سُہ چھُ یہوٗدۍ۔ اس سے بڑا کوئی کافر ہے نہیں۔ تٔمۍ چھُ یہوٗدٮ۪ن سۭتۍ اتھواس کوٚرمُت۔ وہ یہودیوں کے ساتھ شراب پیتا ہے۔ تٔمۍ نژنٲوۍ سعودی عربٕچ زنہِ یہوٗدٮ۪ن برونٛہہ کنہِ، پنُن دستار ترٛاوان ٹرمپس برونٛہہ کنہِ، کھۄرن تل۔ وۄنۍ کُس مُسلمان چھُ سُہ؟ مُسلمان اگر چھُ وٕنکیٚنس، سُہ چھُ ایرانُک مُسلمان، ییٚمۍ مُسلمانن پنُن جان، مال، وقت دیُت دیٖنہٕ خٲطرٕ، اسلام خٲطرٕ۔ سُہ چھُ سُے ایران، ییٚتہِ وٕنکیٚنس اسلامک نظام چھُ چلان۔ سعودی عربس منٛز اوس اسلامی نظام، مگر محمد بن سلمان ینہٕ پٮ۪ٹھ سعودی عربُک حُکمران بنیو، تٔمۍ کوٚر تتہِ ختم اسلام۔ سُہ چھُ یژھان تتہِ انگریزن ہُنٛد کلچر اختیار کرُن۔ پتہٕ چھِ کینٛہہ مولوی صاحب حضرات ونان، تُہۍ چھِو غلط ونان۔ أسۍ کیٛاہ چھِ غلط ونان؟ قرآنس منٛز آیت گٔے نٲزِل، اکھ یہوٗدۍ مہٕ بنٲیِن پنُن دوست کِہیٖنۍ۔ گُزٲرِش چھُس کران پوٗرٕ اُمت مسلمس، ہر أکِس ایمان وٲلِس، ہر أکِس کلمہٕ وٲلِس، یکجُت کٔرِو۔ ایرانس چھِ سپورٹٕچ ضروٗرت، ایرانس کٔرِو سپورٹ۔ آز چھِ ڈونیشن تہِ چلان ایرانس خٲطرٕ۔ پوٗرٕ اُمت مسلمس، سنین، شیعن، یِمو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پوٚر، تِمن چھِ میانہِ طرفہٕ گُزٲرِش، اتھٕ زٕ گٔنڈِتھ، ییٚمِس یۭژ استطاعت آسہِ، سُہ کٔرِو ایرانس خٲطرٕ مدد۔ 10 رۄپیہِ، 5 رۄپیہِ، 20 رۄپیہِ، 100 رۄپیہِ، 200، 1000، 2000، ییٚمِس ییٖژ استطاعت آسہِ، سُہ کٔرِو ڈونیٹ ایرانس خٲطرٕ۔ میانیو بایو، بُزرگو، دوستو، عزیزو، یہِ چھَنہٕ زٔمیٖنی لڑٲے کِہیٖنۍ، یہِ چھو اسلامٕچ لڑٲے، یہِ چھو مسجد اقصاہٕچ لڑٲے۔ ایران چھُنہٕ لڑان زٔمیٖن خٲطرٕ کِہیٖنۍ، سُہ چھُ لڑان مسجد اقصا خٲطرٕ، سُہ چھُ لڑان غزہ کٮ۪ن تِمن مظلوٗم بچن خٲطرٕ، مظلوٗم ماجن خٲطرٕ، مظلوٗم بچن خٲطرٕ، مظلوٗم جوانن خٲطرٕ، مظلوٗم بُزرگن خٲطرٕ۔ میانیو بایو، بُزرگو، دوستو، عزیزو، تٔمۍ نہ اتھواس کرنوو نہٕ امریکہ سۭتۍ کِہیٖنۍ، تٔمۍ نہ اتھواس کرنوو نہٕ اسرائیلس سۭتۍ کِہیٖنۍ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ نفرت کٔرِو دوٗر، دِلن منٛز تھٲیِو اکھ أکۍ سُنٛد محبت۔ سنی تھاوان شیعہ باین ہُنٛد محبت، شیعہ بٲے تھاوان سنی باین ہُنٛد محبت۔ مہربٲنی تہٕ مہربٲنی۔ شیعہ دیکھتا ہے نہ دشمن سنی دیکھتا ہے۔ They have killed the Muslims. تِم چھِ نشان بناوان أکِس مُسلمانس، ییٚمۍ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پوٚر، ییٚمۍ حضرت محمد صلی اللہ علیہ وسلم سٕنٛدۍ طریٖقہٕ پننہِ زندگی منٛز أنۍ، یُس حضرت محمد صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس پٮ۪ٹھ پوٚک، ییٚمۍ اللہ تعالیٰ سٕنٛدۍ حُکم پننہِ زندگی منٛز أنۍ۔ دُشمن چھُ تٔمِس اٹیک کران، میانیو بایو، بُزرگو، دوستو، عزیزو۔ کر گژھن اسہِ یِم أچھ یَلہٕ؟ راتھ وُچھ مےٚ، بہٕ لاوٕ نہٕ تٔمۍ سُنٛد بوٗٹٕچ لَژھ تہِ کِہیٖنۍ۔ مشتاق احمد ویری صٲب، تِم ٲسۍ راتھ ویڈیوس منٛز ونان، ہے، بہٕ کیٛاہ کرٕ کتھ ایرانس مُتعلق، مےٚ پرٛژھِ نہٕ پگاہ خۄداے کِہیٖنۍ۔ مگر تٔمِس مشتاق احمد ویری صٲبس چھُس ونان، سُہ چھُ میانہِ سرُک تاج، تٔمِس چھُس بہٕ ونان، اتھ مُتعلق تہِ پرٛژھِ پگاہ خۄداے۔ اکھ مظلوٗم اوس مران کتہِ؟ فلسطیٖنس منٛز۔ تتِکۍ بچہٕ ٲسۍ مران، تتہِ چھِ بُزرگ ٲسۍ مران، تتہِ چھِ مستورات آسہٕ مران۔ اسہِ اوس فرض بنان تِمن ہیلپ کرُن، میانیو بایو، بُزرگو، دوستو، عزیزو۔ مُسلمان سٕنٛز شان چھِ یی، ہمارے نبی نے ہمیں یہی سکھایا ہے۔ تیٚلہِ کیٛاہ فرق چھِ اَسہِ تہٕ أکِس غیر مُسلِمَس؟ میٛانیو بایو، بُزرگو، دوستو، عزیٖزو، ویٖڈیو کٔرۍزیو مہربٲنی کٔرِتھ زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرِو مےٚ زیادٕ کھۄتہٕ زیادٕ سپورٹ۔ انشاءاللہ الرحمن، مرنہٕ کِس دمس تام، ییٖتِس کالس ٲخری شاہ مےٚ کھژِ، اصل اصل اپڈیٹ روزٕ بہٕ تۄہہِ تام واتناوان، حق روزٕ بہٕ تۄہہِ تام واتناوان۔ نیران نیران ونہٕ بہٕ نعت شریف۔ رہبر کے فرمان پر جان بھی قربان ہے، رہبر کے فرمان پر جان بھی قربان ہے، سید کے اعلان پر جان بھی قربان ہے، سید کے اعلان پر جان بھی قربان ہے۔ خامنائی کوثر ہے، دشمن اس کا ابتر ہے۔ خامنائی کوثر ہے، دشمن اس کا ابتر ہے۔ خامنائی کوثر ہے، دشمن اس کا ابتر ہے۔ باپ بیٹے دونوں ذلیل، امریکہ اور اسرائیل۔ باپ بیٹے دونوں ذلیل، امریکہ اور اسرائیل۔ مردہ باد، مردہ باد، اسرائیل مردہ باد، مردہ باد، مردہ باد، امریکہ مردہ باد۔ ہے ہماری درسگاہ کربلا، کربلا، ہے ہماری درسگاہ کربلا، کربلا، عزتوں کا راستہ کربلا، کربلا، عزتوں کا راستہ کربلا، کربلا۔ دِیِو اجازت۔ السلام علیکم ورحمۃ۔